ألف الصحيح شراب چسان وادی اندر چن ایون شاید شبے کن جائے چن ایون یوتا آفین تو چرس چیت گسن استعمال شاید شبے کن جائے گسن استعمال یتا فون چیت گسن استعمال شاید شبے کن جائے تیتا فون استعمال کن جائے چ پس لزی گسن پس شبہت آسن مول تش فون اس موج تش فون اس کوڑ تش فون اس لڑک تش فون اس پوس من بچس وچن ہے مے ست گوس کت کر بہ دم پھٹ گوس یہ حالات یہ حالات سر دپان یل پت کال مہمان گھن یل پت کال مہمان گھن پتہ یل مہمان صبح پتہ اس وتھان ماج تہ اس آسان قرآن شریف حلمہ ساندہ مالس تہ اس آسان قرآن شریف حلمہ ساندہ بھائیس تہ اس آسان قرآن شریف حلمس اندر پوس اس منشن یہ اس من ونان ہے اتما بیا قرآن پاک تو سری چھو تلاوت کران بت کرا تلاوت کزا فرق آئی کزا تبدیلی آئی تیلے اوس تمن سانن پرانن اللہ تعالیٰ پنن فضل ترحم کر تیلے اوس نو تم یم بیمار زانن یم بیمار اچھو ان کے زانن اللہ سبحانہ و تعالیٰ کرن روش یت قومس روش کرن مسلمان پروردگار رسول اللہ صلی اللہ علیہ وسلم فرمایا ولم ینقص المکیال والمیزان صحابو یلی قوم لاجن ناپ تولس مز کمی کر مینس اندر یہ کمی کرنا تولنس اندر یہ کمی کرنا مسلمان بنی مناف کھور زیاد امس این تاک ترکڑی پیٹ پچس نہ دل کیا یس ترکڑی اور چھو آنن یہ تیل تسا واشل آنن دپن اگر نہ دہ گرام تو کم از کم زوی گرام تے اگر میں کلوس مز بچن شاید گژھِ مےٚ اَمے سۭتۍ رِزکَس یزا ہتا اَمہِ چیٖز سۭتۍ گژھِ ہا رِزکَس یزا اَمہِ چیٖز چیٖزٕ سۭتۍ گژھِ ہا رِزکَس ہورٕ بٔلکہِ اَمہِ یِمو دۄیو گرامو سۭتۍ یا ترٛیو گرامو سۭتۍ چھُ ہن ژٕ پَنُن حلال تہِ حرام برابر اور تَتہِ آو بیان کرنہٕ صحیح حدیث مُبارکس اندر فرمو صادق المصدوق پیغمبر جناب محمد رسول اللہ أكي شخص سن كورم تذكر ثم ذكر الرجل يطيل السفر أشأس أغبر يمد يديه إلى السماء يا ربي يا ربي ومطعمه حرام ومشربه حرام وملبسه حرام وقضي بالحرام فأنى يستجاب له تداون شخص أقدر طويل سفر كورم غرد خصوص ريشست غرد خصوص مستست ووت کعبۃ اللہ رب یہ جماعت واتنا حاضرین واتنا ووت کعبۃ اللہ پنن ات تلن تھود یا ربی یا ربی ای میان رب ای میان رب ای میان خالق تو مالک میون تہ بوز لبیک اللہم لبیک بسے حاضر ای میان معبود برحق رب کیا ونس ومطعمہ حرام وملبسہ حرام ومشربه حرام وقضي بالحرام رب دبي ستا مياني بندا تميل سفر كري تاوك تميل سفر كري تاوك اولاد تروي تاوك غربار تروي تاوك مال خرچوي تاوك مياش پتا غرد خچي ريشس كت كلس باشو زانا مگر مياني بند چون غزا اوس نہ ہارا مياني بند چون لباس اوس نہ ہارا مياني بند چون چون اوس نہ ہارا میانہ بند چون کھن اس نا حرام فن یستجاب له رب ہشی ونن ژے دتت ناد مگر چاہیے نہ استجابت عطا کرنا یہ گو ہوئی سند معاملہ یہ گو تم سند معاملہ یس رب سند وت اندر سفر کر یس ون ملاوٹھی آس کرن چیزس یس ون پانچو میٹرو بجائے ساڑھے ژور میٹر آس دیون یہ غزس من فرق یہ تر ون تہ فکر یم کاربری ٹرنڈ زانن تمے یم کاربر یہ غزس من فرق یہ سمجھے
دُکاندارس نِش چھُ پانٛژھ میٖٹر اَنان، گرٕ وٲتِتھ چھِ یِم ساڑے ژور میٖٹر نیران. ییٚتہِ چھِ أسۍ دۄدٕ وٲلِس اکھ کِلوٗ دۄد ہیٚوان، یہِ چھِ الگ کَتھ تَتھ کوٗتاہ آب چھُ آسان، مگر گرٕ چھُنہٕ سُہ اکھ کِلوٗ واتان. اِنسان چھُ پریشان گژھان رۄبَس، دوٗنہِ بانن منٛز پھِرونُک تاپھ أڑپاو چھنییَس، اگر مےٚ شام تام یہِ بانن ژورن پھیُر یَتھ روزِ نہٕ شیٖمی اَتھ منٛز اکھ شیپ تہِ. یہِ چھُ حال سون رسول اللہ صلی اللہ علیہ وسلم. ییٚلہِ قوم ناپ تولس اَندر کٔرۍ کٔمی، مینس اَندر، تولنس اَندر، ترٛیٚن صوٗرتن منٛز یِیہِ یِمن اللہ تعالیٰ اِنتِقام، ترٛیٚن صوٗرتن منٛز یِیہِ اللہ تعالیٰ قومس بدل. نمبر اکھ، کٔہت سٲلی منٛز کَرِ اللہ تعالیٰ قومس مُبتلا، کٔہت سٲلی منٛز کَرِ اللہ تعالیٰ قومس مُبتلا. ییٚمہِ ؤری پٔرِس نٮ۪مازِ استسقا، بُزرگن ہٕتۍ کرنٲے دُعا تہِ، ہتھ حظ وۄنۍ گٔژھ بٲرِشی پیٚنہِ. اگر بٲرِش پیٚیہِ تہِ کُنہِ ساتہٕ غٲر وقتہٕ پیٚیہِ بٲرِش، ییٚمہِ ساتہٕ بٲرِشہِ ہِنٛز ضروٗرت آسہِ ہا تَمہِ ساتہٕ آسہِ نہٕ بٲرِش پیٚوان، ییٚمہِ ساتہٕ نہٕ ضروٗرتھٕے آسہِ ہا تَمے ساتہٕ آسہِ بٲرِش پیٚوان. 3 نومبر اوس نہٕ اَسہِ اوترٕ شیٖن ضروٗرت کیٚنٛہہ، مُمکِن چھُ سرینگرٕ کٮ۪ن ما آسہِ ہا ضروٗرت، مگر اَسہِ زٔمیٖندارن اوس نہٕ ضروٗرت، کیازِ زٔمیٖندارن ٲسۍ 3 نومبر ژوٗنٛٹھۍ تہِ والنٕے، تِمن ٲسۍ ژوٗنٛٹھۍ کُلٮ۪ن پٮ۪ٹھٕے. یہِ زانن تِم یِم زٔمیٖندٲری کران چھِ، باغ والٮ۪ن ٲسۍ ژوٗنٛٹھۍ والنے. 3 نومبر پیوٚو اسلام آباد کِنۍ اکھ فُٹ شیٖن، یِمن ژوٗنٛٹھۍ والنے اوس، تِمن گوٚو واریاہ زیادٕ نۄقصان. 3 نومبر اوس نہٕ شیٖن ضروٗرت اَسہِ، غٲر وقت آیہِ اللہ تعالیٰ بٲرِش، یا کَرِ اللہ تعالیٰ قومَس کیٚنٛہہ سٲری اَندر مُبتلا. نمبر اکھ. نمبر زٕ، وَ شِدَّتِ الْمَعُونَة، قومَس اَندر گژھِ روزگارٕچ تٔنگی. نوجوان آسن پٔرِتھ لیٚکھِتھ مگر روزگار آسہِ نہٕ مِلان، ییٚتہِ چھا پَڑے لِکھے لوٗکن ہٕنٛز کٔمی؟ ییٚلہِ پَنٕنِس اِرد گِرد ماحولَس منٛز چھِ وٕچھان، عبدالرحمان سُنٛد لٔڑکہٕ چھُ پی ایچ ڈی، بشیٖر احمدُن لٔڑکہٕ چھُ ایٚم ایٚڈ کٔرِتھ، فلٲنۍ سُنٛد لٔڑکہٕ چھُ بی ایٚڈ کٔرِتھ، فلٲنۍ سُنٛد چھُ بی ٹیٚک کٔرِتھ، ایٚم ٹیٚک کٔرِتھ، مگر پریشان، دَپان ہتہٕ حظ وۄنۍ چھُس کھٮ۪وان دوا، نِندرِ دوا چھُس کھٮ۪وان، نِندٕر تہِ چھَم نہٕ یِوانٕے، والدینو پَرنووُس، کٲفی پونٛسہٕ لوگہم، مگر وۄنۍ چھَم نہٕ نوکری مِلان، روزگارٕے چھُم نہٕ کُنہِ مِلان. وَللہِ جُمعہ پَرنہِ چھِ نیران أسۍ، واریاہَن موقعن پٮ۪ٹھ وٕچھ اَسہِ نوجوان یِوان، تَس دُعا کٔرِتھ اللہ تعالیٰ گوٚژھ حلال روزگار، رۄب گوٚژھ حلال روزگار سوزُن. شِدَّتِ الْمَعُونَة، تُہۍ کٔرِو ناپ تولَس منٛز کٔمی، رۄب چھِنۍ تُہُنٛد روزگار، رۄب چھِنۍ وۄنۍ روزگار. نمبر ترٛےٚ، وَجَوْرِ سُلطانِ عَلَيْهِم، ٲخری نۄقطہٕ، 3 نۄقطہٕ روٗدۍ بیان کَرنہٕ، سُہ چھُ اکھ نوٚو اکھ جُمعہ. وَجَوْرِ سُلطانِ عَلَيْهِم، نمبر ترٛےٚ، اللہ تعالیٰ ہے قومَس بدلہٕ کَتھ صوٗرتَس منٛز؟ رۄب کَرِ أکِس بادشاہَس مُقرر، رۄب العالمیٖن دیناے قومَس پوزار أمِس ظٲلِم بادشاہ سۭتۍ، رۄب کَرِ کھڑا أکِس ظٲلِم بادشاہَس، بَنایہِ یِمن یِہُنٛد زیُٹھ، قومُک زیُٹھ بَنایہِ اللہ تعالیٰ أکِس ظٲلِم بادشاہَس، اور سُہ برسایہِ یِہنٛدٮ۪ن پیٖٹن پٮ۪ٹھ کوڑٕ. یِم آز اَسہِ پوزار چھِنہ وَسان، مےٚ کٔرزیو معاف، مےٚ چھِ زبان ہنا تیز پَہم اَتھ سِلسِلَس اَنٛدر، یِم آز اَسہِ کورِ چھِنہ کٲشرٮ۪ن وَسان، أسۍ چھِ یِمن حالاتن ہٕنٛدۍ ذِمہٕ دار پٲنۍ پانہٕ، أسۍ چھِ پٲنۍ پانہٕ یِمن حالاتن ہٕنٛدۍ ذِمہٕ دار، أسۍ چھِ پٲنۍ پانہٕ یِمن حالاتن ہٕنٛدۍ ذِمہٕ دار، پانہٕ ریسپانسِبٕل یِمن حالاتن. اللہ تعالیٰ چھُنہٕ پَنٕنٮ۪ن بنٛدن پٮ۪ٹھ ظُلم کران، اَسہِ چھُ پَنٕنٮ۪ن پانن پٮ۪ٹھ پانے ظُلم کوٚرمُت، اَسہِ چھُ پَنٕنٮ۪ن پانن پٮ۪ٹھ پانے ظُلم کوٚرمُت. رۄبن چھُ کوٚرمُت ظٲلِم حُکُمرانا کھڑا، یہِ چھُ اَسہِ گہے اکھ گِل نہ دِوان یُکُن، گہے بیاکھ گِل نہ دِوان یُکُن. وۄنۍ کَتہِ آسہِ ہا قومَس تیُتھ شعوٗر تہٕ تِژھ فِکِر، یہِ آسہِ ہا ییٚمہِ کَتھِ ہِنٛز باضٲبطہٕ طور زانکٲری تھاوان کہِ اکھ موٗمِن چھُنہٕ اَکہِ وٲجہِ مٔنٛزۍ دۄیہِ لَٹہِ ٹۄپناونہٕ یِوان، موٗمِن چھُ اَکہِ وٲجہِ مٔنٛزۍ اَکے لَٹہِ ٹۄپناونہٕ یِوان، مگر کٲشرٮ۪و کھے بار بار اَکے وٲجہِ مٔنٛزۍ ساس ساس ٹۄپہٕ، تیٚلہِ تہِ چھُ یہِ تہِ یی اوس أمِس اَندر آیہِ نہٕ تبدیٖلی. اَسہِ ٲسۍ پَنٕنۍ پرٛٲنۍ وَنان، تِم آز تہِ وَنان، دَپان اگر کرٛہُن کاو چھَلہون ہَتہِ لَٹہِ تہِ، أمِس کاوَس کرٛہنیر ژَلہِ نہٕ. اگر کٲشرٮ۪ن دۄہے تہِ چوب پیٚیَن، دۄہے تہِ پوزار وَسن، دۄہے تہِ یِمن کھٔکٕر یی دِنہٕ، کٲشُر چھُ تی یی اوس أمِس فِطرتا بدلہِ نہٕ.